أسۍ چھِ اکہِ ؤری کران مٲلۍ سٕنٛدۍ ناو، بیٚکہِ ؤری کران نیٚچی سٕنٛدۍ ناو، بیٚکہِ ؤری کران ممژِ ماجہِ ہٕنٛدۍ ناو، بیٚکہِ ؤری کران نبی سٕنٛدۍ ناو۔ ہتا نادانا، یہِ کیٛاہ چھُکھ کران؟ اگر گرس منٛز تُہۍ ستھ بٲژ صاحبِ نصاب چھِو، چٲنۍ خاندارِنۍ تہِ آسہِ ضروٗری، کیٛازِ تٔمِس چھُ تیوٗتاہ جایداد، چٲنۍ بیٚنہِ تہِ آسہِ ضروٗری، تٔمِس چھُ فلٲنۍ جایہِ نِشیٖن گٔمٕژ، چون بوے تہِ آسہِ ضروٗری، سُہ تہِ چھُ پرائیویٹ اعتبار کٲم کٔرِتھ گرس منٛز سرمایہِ جمع کران، مٲلِس چھُنہٕ یہِ سٲلِم حوالہٕ کران کینٛہہ، یِم کرن سٲلِم حساب۔ اگر گرس منٛز ستھ نفر صاحبِ نصاب آسہِ، سُہ تہِ ستوٕنی چھِ قربٲنی وٲجِب۔ اگر أکۍ کٔر، بیٚکۍ کٔر نہٕ کینٛہہ، ہم چھِ، بیٛاکھ چھُ گُناہ گار۔ کیٛاہ چھُ؟ بیٛاکھ چھُ گُناہ گار۔ اور خاندارنہِ چھُنہٕ خاندارس یہِ کٲم حوالہٕ کرٕنۍ کینٛہہ، سُہ چھُ مالدار پانہٕ۔ کُنہِ ساتہٕ ہیٚکہِ خاندار شِکست لد ٲسِتھ، خاندارِنۍ ہیٚکہِ مالدار ٲسِتھ۔ وٕنکٮ۪ن کٮ۪ن مردن منٛز چھُ تی، یُس بِچور ایمپلاے چھُنہٕ کینٛہہ، گورنمنٹ ایمپلاے چھُنہٕ کینٛہہ، یہِ چھُ مٔزوٗرۍ کران۔ ییٚلہِ أمۍ سٕنٛدِس سرمایس نظر دِمو، یہِ بنہِ نہٕ صاحبِ نصاب کینٛہہ، لیکن أمۍ چھِ پننہِ خاندارنہِ 5 لچھن، 6 لچھن، 4 لچھن یورٕ جایداد نِمُت۔ یہِ چھُ أمِس نِش، یہِ چھِ أمِچ مٲلِک۔ قربٲنی چھِ أمِس پٮ۪ٹھ وٲجِب، ہُمِس پٮ۪ٹھ نہٕ کینٛہہ۔ اکھ گوٚو قربان کرُن، بیٛاکھ گٔے زڈ نکھٕ والٕنۍ۔ نہ حظ، أسۍ چھِ کران فارملٹی پوٗرٕ۔ أسۍ کیٛاہ چھِ کران؟ فارملٹی پوٗرٕ۔ مستقل چھُ شریعتُک مسلہٕ یہِ۔ فتوا تہِ بوٗزیو، تقوا تہِ بوٗزیو۔ شریعتُک مسلہٕ چھُ، ییٚمِس اِنسانس یِمن دۄہن میسر 610 گرام چاندِ ہُنٛد قۭمتھ یا 87 گرام سۄنُک قۭمتھ میسر گوٚو یِمن ترٛٮ۪ن دۄہن، یا وٕنکہِ پٮ۪ٹھ اوسُس نہٕ کِہیٖنۍ، لیکن یِمن قربٲنی ہٕنٛدٮ۪ن ترٛٮ۪ن دۄہن گوٚو أمِس میسر یوٗتاہ قۭمتھ، أمِس پٮ۪ٹھ چھُ قربٲنی وٲجِب کٔرمٕژ شریعت اسلامیہ۔ أمِس وَنان صاحبِ نصاب۔ کیٛاہ حظ وَنان؟ مُسلمان آسُن، عٲقِل آسُن، بالغ آسُن، آزاد آسُن، صاحبِ نصاب آسُن۔ كلامه العظيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. وقال تبارك وتعالى في مقام آخر: واتل عليهم نبأ ابني آدم بالحق، إذ قربا قربانا فتقبل من أحدهما ولم يتقبل من الآخر، قال لأقتلنك، قال إنما يتقبل الله من المتقين. وقال النبي صلى الله تعالى عليه وسلم: من وجد سعة فلم يضح فلا يقربن مصلانا، أو كما قال عليه الصلاة والتسليم. آمنت بالله، صدق الله العظيم، وصدق رسوله النبي الأمين المحترم الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، ربنا زدنا علما وفهما. سبحانك لا علم لنا، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. والحمد لله على كل حال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على سيدنا محمد كلما ذكره الذاكرون، وصل على سيدنا محمد كلما غفل عن ذكره الغافلون. آمين يا رب العالمين. ارکے گۄلاب سۭتۍ چھلہٕ ہا دہان پننُے۔ ارکے گۄلاب سۭتۍ چھلہٕ ہا دہان پننُے۔ انہا ادب زی پیٹھ محمد ناو چونُے۔ جنت لبُن چھُ آسان باوان چھُم یہِ قرآن۔ جنت لبُن چھُ آسان باوان چھُم یہِ قرآن۔ شرطا رٹُن گۄڈٕ چھُم تیٚلہِ دامان چونُے۔ شرطا رٹُن گۄڈٕ چھُم تیٚلہِ دامان چونُے۔ مرنَے تہِ چھُم مےٚ مرنُے، تَمہِ برونٛٹھ چھُم تمنا۔ مرنَے تہِ چھُم مےٚ مرنُے، تَمہِ برونٛٹھ چھُم تمنا۔ در خواب گۄڈٕ بہٕ وٕچھِ ہا رویے جبین چونُے۔ در خواب گۄڈٕ بہٕ وٕچھِ ہا رویے جبین چونُے۔ حبِ رسول کیٛاہ اوس پٔزۍ پٲٹھۍ تِمن صحابن۔ حبِ رسول کیٛاہ اوس پٔزۍ پٲٹھۍ تِمن صحابن۔ ترٛٲوِتھ یِوان گرٕ بار رویہِ پاک وٕچھان چونُے۔ ترٛٲوِتھ یِوان گرٕ بار رویہِ پاک وٕچھان۔ کے گۄلاب سۭتۍ چھلہٕ ہا دہان پننُے۔ انہا ادب زی پیٹھ محمد ناو چونُے۔ واجب الاحترام، ذی عزت بزرگان محترم، ملت اسلامیہ کے غیور نوجوانوں، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ اللہ پاکس کُن بے حد حمد و ثنا، تحمیدات و تعریفات، تسبیحات و تہلیلات، بزرگی تہٕ برتری، یُس پروردگار عالم تمام عالمینن ہُنٛد خالق تہٕ مالک پروردگار چھُ۔ درود و سلام بے شمار تہٕ لاتعداد کائنات کِس رہبر اعظم، قائد انقلاب، فخر موجودات جناب محمد رسول اللہ صلی اللہ تعالی علیہ وآلہ وسلم ہٕنٛدِس ذات اقدسس، یِم پٔزۍ پٲٹھۍ تمام اُمتٕکۍ غمخوار رہبر اعظم چھُ۔ میانیو ٹاٹھیو، أسۍ تمام چھُ زانان، یُس رٮ۪تھ دٲخل سپدیو، یہِ چھُ اسلٲمی رٮ۪تو اعتبارٕ ٲخری رٮ۪تھ۔ اور یتھ رٮ۪تس چھُ واریاہ اعتبار فضیلت کٔرمٕژ عطا ذاتِ ذوالجلالی حضرت اللہ جل شانہ۔ خصوصاً یِم ییٚمہِ رٮ۪تٕکۍ گۄڈٕنِکۍ 10 دۄہ چھُ، یِمن چھُ عظمت بخشمٕژ پروردگار عالمینن قرآن پاکس منٛز تہِ اور از دہانِ محمد رسول اللہ صلی اللہ تعالی علیہ وآلہ وسلم۔ قرآن پاک چھُ سورہ مبارکس منٛز أکی جایہِ یِمن 10 رٲژن ہُنٛد قسم کھٮ۪وان۔ ربِ کائنات فرماوان، والفجر وليال عشر۔ مےٚ چھُ قسم فجر نمازِ ہُنٛد۔ دوٚیِم تفسیٖر، مےٚ چھُ قسم فجر کہِ وقتُک۔ گۄڈٕ تار بہٕ یہِ کتھ سمجھ، نوجوانو، یتھ اُمتس چھُ برکت صبح کِس وقتس، یتھ وقتس یہِ اُمت وٕنکیٚس شۄنٛگِتھ چھُ آسان۔ دعا کوٚر کائناتٕکۍ رہبر کامل جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اللہم بارک لامتی فی بکورہم۔ پروردگارا، میٲنِس اُمتس کر صبح کِس وقتس برکت۔ ییٚمہِ اُمتٕچ ناو پٔچ اُلٹہٕ۔ تُہۍ وٕچھِو، عجیٖب اندازس منٛز چھُ فجرٕ پتہٕ سُہ نِندٕر یِوان، حالانکہ فجرٕ پٮ۪ٹھٕ اشراق کِس وقتس تام یُس وقت چھُ، اتھ چھُ برکتُک دعا کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول تاجدار صلی اللہ علیہ وسلم فرمو، یُس صاحب امہِ ساتہٕ شۄنٛگِتھ بیٚہہِ، تس گژھِ عمرِ تہِ بے برکتی، رزقس تہِ بے برکتی۔ أکِس حدیثس منٛز یُس امام بخاری رحمت اللہ تعالیٰ علیہ رحمتاً واسعہ پننِس صحیحینس منٛز ذکر کٔر، ییٚمہِ ساتہٕ انسان صبحٲے شۄنٛگتھٕے چھُ روزان، ییٚمِس صاحبس نہٕ تہجد نصیب گوٚو، نہٕ فجر نماز نصیب گٔے، نہٕ فجر پتہٕ کہِ وقتُک ذکر و اذکار نصیب گٔے، رسول رحمت صلی اللہ علیہ وسلم فرمو، أمِس صاحبس چھُ شیطان کنن منٛز پیشاب کران۔ ڈاکٹری ریسرچ، سائنس دان چھُ تحقیق کران، یُس کائناتس یہِ مائیگرین سیٚدیاو، ہر کانٛہہ چھُ شکایت کران، مےٚ چھُ کلس دود۔ اگر تُہۍ مائیگرینس پٮ۪ٹھ ریسرچ کٔرِو، اتھ چھُ کم و بیش 100 تہٕ کۭتیاہ تام قٕسم نیران۔ لیکن یِم محققین چھُ فرماوان، دپان اتھ چھُ اکھ باطنی وجہ تہِ، سُہ گوٚو انسان ییٚلہِ فجرُک وقت ضایع کٔرِتھ آفتاب لوٗسِتھ بیدار گژھِ، أمِس چھُ کلس منٛز شیطان سٕنٛدِ پیشابٕکۍ انفیکشنٕکۍ آثار سیٚدان۔ نبی محترمن ہُنٛد عادت مبارکہ اوس، رسول رحمت صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ شامس آرام ٲسۍ فرماوان، کینٛژن عاداتن ہٕنٛدۍ پابند ٲسۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنیُک عادت مبارکہ ٲسۍ، رسول رحمت صلی اللہ علیہ وسلم ٲسۍ نہٕ بے وضو شۄنٛگان کینٛہہ۔ دوٚیِم عادت مبارکہ اوس، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ ترٛیٚیہِ لٹہِ پنُن فراش مبارک دٕنان، تاکہ کانٛہہ موٗزی کیوٚم ما آسہِ، سُہ گژھِ دوٗر۔ بستر دٕنُن چھُ سُنت۔ اور ترٛیٚیِم عادت مبارکہ اوس، محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ استغفار کٔرِتھ شۄنٛگان۔ ژوٗرِم عادت مبارکہ اوس، محمد عربی صلی اللہ علیہ وسلم ٲسۍ تسبیح فاطمہ پٔرِتھ شۄنٛگان۔ یہِ اوس۔ اور پوٗنٛژِم، رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ چیٖزٕچ پابندی ٲس کران، یُس چٲنِس تہٕ میٲنِس کلہٕ دٲدِس دوا اوس، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ سرِ مبارکس مٲلِش کرنہٕ ورٲے شۄنٛگان کینٛہہ۔ یُس یہِ نیورالیکل، یُس اَسہِ نیورو پرابلم چھُ آسان کلن منٛز، رگن تہِ چھُ پنُن حق اکھ، یِم انسانس پروردگارن ہیڈ وینز چھُ تھایمژ، یِم کلس منٛز رگ چھُ۔ حضرت عائشہ صدیقہ رضی اللہ عنہا بیان کران، ییٚمہِ ساتہٕ بہٕ صبحٲے سُہ وسادہ مبارک، وسادہ چھُ ونان تٔکیس، یعنی یتھ شانہٕ گٔنٛدِس پٮ۪ٹھ سرِ مبارک ٲسۍ تراوان جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، سُہ اوسُس بہٕ صبحٲے وٕچھان، سُہ ٲس رسول کریمن ہٕنٛزِ مٲلِشہِ سۭتۍ تر آسان۔ تُہۍ آزمٲیِو یہِ، تُہۍ کٔرِو پننِس کلس مٲلِش، چاہے سرسوں کا تیل ہو، چاہے زیتون کا تیل ہو، چاہے کوئی بھی تیل ہو، آپ سر میں مالش کیجیے، لیکن سائنس موٗجوٗب نہٕ کینٛہہ، بطور سنت۔ سنتس چھُ پروردگارن برکت تھٲومٕژ، امہِ ذٔریعہٕ چھُ پروردگار سانٮ۪ن دادٮ۪ن دوا تہِ لیکھان۔ اور ترٛیٚیِم ٲس، شیٚیِم عادت مبارکہ، محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ سۄرمہٕ ورٲے شۄنٛگان کینٛہہ۔ نبی صٲب ٲسۍ چشمانِ مازاغن پانٛژھ تُجہِ سۄرمہٕ لاگان۔ کٔژ؟ پانٛژھ تُجہِ سۄرمہٕ لاگان۔ حضور علیہ السلامن ہُنٛد اکثر عادت مبارکہ ٲسۍ، رسول کریم ٲسۍ امتس تہِ تٲکید کران، او میانیو اُمتیو، اِسمِد سۄرمہٕ ٲسۍزیو لاگان۔ بخاری منٛز چھِ روایت، کان یجل البصر، کان یجل البصر۔ اتھ سۄرمس منٛز چھو زٕ خٲصیت۔ گۄڈٕنِچ خٲصیت چھُ، اگر نہٕ کٲنٛسہِ انسانس أچھن وال آسن کینٛہہ، امہِ سۭتۍ چھُ پروردگار أمِس أچھن وال کران عطا۔ اور اگر کٲنٛسہِ انسانس بینٲیی منٛز کمزوری آسہِ، اتھ اسمد سۄرمس چھُ رسول رحمتو دعا کوٚرمُت، امہِ سۭتۍ بڑِ نبی صٲبنٮ۪ن امتین ہٕنٛز لایٹ۔ لیکن سٲلِم گوٚو مُشِتھ۔ موبایل فون وٕچھان وٕچھان چھُ نِندٕر پٮ۪وان اور فراموش چھُ نبی سٕنٛدۍ سُنت گژھان۔ تمہِ پتہٕ ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم صبحٲے ٲسۍ تہجدس بیدار گژھان، کالہٕ وقتہٕ پٮ۪ٹھ صبحٲے فجرُک وقت، ییٚمیُک قسم کھیوٚو ذاتِ پاکہِ حضرت اللہ جل شانہ۔ أکِس موقعس پٮ۪ٹھ فرمووُکھ پننٮ۪ن صحابن، بخاری شریفٕچ روایت، او میانیو صحابو، انکم سترون ربکم کما ترون ھذا القمر لیلۃ البدر۔ فرمونکھ، میانیو صحابو، تُہۍ وٕچھون پنُن پروردگار تِتھے کٔنۍ، یِتھ کٔنۍ تُہۍ ژۄدہٲیِم زوٗن چھُن وٕچھان۔ تمہِ پتہٕ کٔرٕکھ تٲکیٖد، میانیو صحابہٕ صٲبو، اگر تُہۍ یژھان چھِو أسۍ گژھون ژۄدہٲیمہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ رۄبِ کائنات سُنٛد دیٖدار کرُن، تیٚلہِ کٔرۍزیو خصوٗصی اعتبار دۄن وقتن ہٕنٛز پابندی۔ سُہ کیٛاہ چھُ؟ من قبل صلاة الفجر۔ فرمونکھ، او میانیو صحابو، واقم الصلاة طرفي النهار وزلفا من الليل۔ تیٚلہِ چھو تۄہہِ دۄن نمازن ہٕنٛز خصوٗصی پابندی کرٕنۍ۔ اکھ گٔے فجر نماز، دوٚیِم گٔے عصر نماز۔ فجر نماز تہِ یِمے چھِ اُمتس راوان تہِ۔ عصر وقتہٕ آسان سٲنۍ لڑکہٕ والی بال گِنٛدان، کرکٹ گِنٛدان، تجارتس منٛز مشغوٗل، زمیٖندٲری منٛز مشغوٗل، اورٕ یورٕ سٲلمس مشغوٗل۔ گوٚو عصر کِس وقتس تبٲہی تہٕ بربٲدی۔ رۄبِ کائنات فرماوان، حافظوا علی الصلوات والصلاة الوسطی وقوموا للہ قانتین۔ حفاظت کٔرِو تمام نمازن۔ تمہِ پتہٕ فرمووُکھ بطور تاکید، والصلاة الوسطی۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، پننِس اُمتس ؤنِو، عصر نمازِ ہٕنٛز ٲسۍزیو خصوٗصی حفاظت کران۔ بیٚکِس جایہِ رۄبِ کائنات، والعصر ان الانسان لفی خسر، عصر نمازِ ہُنٛد قسم کھٮ۪وان ذاتِ ذوالجلال حضرت اللہ۔ لہذا پروردگار عالم دۄن وقتن متعلق ونان قرآن پاکس منٛز، والفجر والعصر۔ تمہِ پتہٕ رۄبِ کائنات فرماوان، ولیال عشر۔ ولیال، قسم چھُ مےٚ 10 رٲژن ہُنٛد۔ مفسرین لیکھان، یِمو 10 رٲژو سۭتۍ چھُ مراد ذی الحجٕکۍ 10 دۄہ۔ کٔژ؟ ذی الحجٕکۍ۔ یتھ ییٚلہِ وٕچھو، اگر امہِ اعتبار کتھ کرو، تیٚلہِ مۄکلہِ أتھی سۭتۍ۔ لیکن کتھ چھِ مےٚ بیٚکہِ اعتبار کرٕنۍ۔ یتھ رٮ۪تس چھُ اکھ خصوٗصی اہتمام یِوان کرنہٕ، سُہ گوٚو ییٚمہِ ساتہٕ تہِ اسہِ ماہِ ذی الحجُک ژٔنٛدٕر چھُ یِوان اتھِ، اسہِ چھُ پروردگارن عیٖد تھٲومٕژ، عیٖد الاضحیٰ۔ اسہِ چھُ پروردگارن عیٖد تھٲومٕژ، عیٖد الاضحیٰ۔ یہِ چھُ اسہِ پاوان اکھ تٲریٖخ یاد۔ یہِ عیٖد چھُ پاوان اکھ چیٖز اسہِ ژٮ۪تس۔ یہِ عیٖد چھُ دِوان اکہِ چیٖزٕچ ژینوٕنۍ۔ سُہ گوٚو یہِ، یہِ ماہِ ذی الحجُک ژٔنٛدٕر تُہۍ وٕچھِو، گۄڈٕنیُک حُکُم چھُ اَسہِ، یِہٕنٛدِ ناوٕ قُربٲنی آسہِ، یِمن قُربٲنی کرنُک اِرادٕ آسہِ، من اراد منکم ان یضحی فلا یطمسن اظفارہ۔ او میانیو اُمتیو، یس تہِ تۄہہِ منٛز اِرادٕ، سُہ کرِ قُربٲنی، سُہ آسہِ صاحبِ نصاب یا صاحبِ نصاب آسہِ نہٕ کینٛہہ، مزاجِ شریعت اعتبار آسہِ تٔمۍ قُربٲنی تھٲومٕژ، سُہ کٔرِن گۄڈٕنِچ کٲم، پنُن پان رلٲیِن تِمن مسافرن سۭتۍ، یِم خۄدایہِ سٕنٛدِس محبتس منٛز خانہ کعبس أنٛدۍ أنٛدۍ گتھ کران چھُ، عرفاتس منٛز دعا منٛگان چھُ، مزدلفہس منٛز آہوزٲری کران چھُ، مناہس منٛز رۄب سُنٛد فریضہٕ انجام دِوان چھُ۔ تِمنٕے سۭتۍ کٔرۍزیو مشابہت، تاکہِ تمے نظرِ وٕچھو تۄہہِ تہِ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ گۄڈٕنیتھ چھُنہٕ جسمہٕ منٛز کانٛہہ چیٖزٕے جُدا کرُن، لیکن اتھ منٛز چھُ خیال تھاوُن، یہِ چھُ مستحب عمل۔ اَمہِ سۭتۍ گژھِ نہٕ وٲجِب پھٹُن کینٛہہ۔ یہِ چھُ اکثرن آسان گوٚمُت، جسمہٕ نِش چاہے زیرِ ناف آسیا، زیرِ بغل آسیا یا نم آسیا، پتہٕ چھُ آسان 40 دۄہ گٔمٕتۍ یا 39 دۄہ گٔمٕتۍ یا 38 دۄہ گٔمٕتۍ، أمِس خٲطرٕ چھُنہٕ یہِ حُکُم کینٛہہ۔ کیازِ؟ أمۍ سٕنٛدِ سۭتۍ پھٔہلہِ غلط سمیل، أمۍ سٕنٛدِ سۭتۍ پھٔہلہِ بدبوٗ، أمِس یی مُشُک کۄپٲٹھۍ، أمِس دَپہِ شریعت، ژٕ کر یتھ جایہِ مستحب ترک، ژٕ کر وٲجبس پٮ۪ٹھ عمل، کیازِ ژےٚ چھی 40 دۄہ علاوٕ گٔمٕتۍ، ژٕ گٔژھۍ زِ نہٕ اور کینٛہہ۔ لیکن یس پتہ آسہِ، یُس ہفتہٕ بعد پنٕنۍ نم آسہِ صاف کران یا پنٕنۍ زیرِ ناف زیرِ بغل صاف آسہِ کران، أمِس چھُ حُکُم، رُک ژٕ تیٖتِس کالس، ییٖتِس کالس ژٕ پننہِ قربٲنی ہُنٛد فریضہٕ انجام دِکھ۔ یُتھُے ژٕ قربٲنی ہُنٛد جانور ذبح کرہان، تمہِ پتہٕ کر ژٕ پنٕنۍ تمام چیٖز پننہِ جسمہٕ نِش جُدا۔ گۄڈٕنیُک حُکُم چھُ اَسہِ یہِ۔ اور دوٚیِم خصوٗصی حُکُم، یِمن دۄہن منٛز گژھِ عباداتن ہٕنٛز پابندی آسٕنۍ۔ ضایع گژھن نہٕ کرٕنۍ کینٛہہ۔ فیس بُکن، واٹس ایپس، پھیرنس پٮ۪ٹھ، بے نمٲز بٔنِتھ، بد کردار بٔنِتھ، بد زبان بٔنِتھ، نہ، خیال تھوو، یِمن 10 دۄہن منٛز چھُ مےٚ کُن خصوٗصی توجہ میٲنِس خالق تہٕ مٲلِک پروردگارس۔ سُہ رۄب چھُ یژھان مےٚ یِمن 10 دۄہن نوازُن، لہذا تسٕنٛدِ نوٲزِش کرٕ نہٕ بہٕ بے قدری کینٛہہ۔ اَسہِ چھُ بے قدری عادت۔ لہذا خصوٗصی اہتمام، تسبیحات گژھن آسٕنۍ، تلاوت گژھِ آسُن، درود گژھِ آسُن، اذکار گژھن آسٕنۍ، خوش اخلٲقی گژھِ آسٕنۍ، حسن اخلاق گژھن آسٕنۍ۔ بیٛاکھ گژھِ نہٕ ستاوُن کینٛہہ، یہِ نہٕ کینٛہہ یہِ کرِ قربان اور پنٕنۍ جذبات کرِ نہٕ دیٖنس پٮ۪ٹھ قربان کینٛہہ۔ قربٲنی چھِ أمِس یہِ چیٖز ہیٚچھناوان، ژٕ ہیٚچھ اصلی پنٕنۍ جذبات قربان کرٕنۍ تتھ دیٖنس پٮ۪ٹھ یُس ہٲیِتھ تہٕ بٲیِتھ گٔے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو دوٚیِم حُکُم۔ اور ترٛیٚیِم چھُ اَسہِ قربٲنی ہُنٛد حُکُم آمُت۔ بہٕ وَنہٕ یَتھ جایہِ آز اَکھ کَتھ، مَسٲیِل وَنہٕ نہٕ بہٕ کینٛہہ۔ سُہ چھُو تُہۍ علماہَن پرٛژھان فونَس پٮ۪ٹھ اور اکثر چھُو پَے، اکثر چھِ أسۍ وٕچھان کھسہِ کَس قربٲنی۔ قربٲنی چھُ کیٛاہ؟ قربٲنی چھُ اَکھ جانور ذبح کَرُن۔ قربٲنی چھُ پنُن حصہٕ نکھٕ والُن اور قربٲنی چھُ پننٮ۪ن جذباتن خش کرُن اور گۄڈٕنیتھٕے سونٛچُن، پروردگارا، توتہِ موٚنٛگُکھ جانورٕے، بارِ نہٕ ابراہیم علیہ السلام سٕنٛدۍ پٲٹھۍ نیٚچوٗ منٛگہِ اتھ۔ کُس نیٚچوٗ؟ یہِ چھُ اڑٮ۪ن رِوایتو اعتبار 80 وُہٕرۍ زامُت۔ اور أمِس خٲطرٕ چھُ چشمہٕ لوسمٕژ منٛگان منٛگان حضرت ابراہیم نبینا علیہ الصلوۃ والسلام۔ عیٖز دۄہ سمجھاو بہٕ یہِ، لیکن آز بوٗزِو تُہۍ، یہِ چھُ قربان کرُن۔ مےٚ وٕچھ زٕ چیٖز ییٚتہِ اتھ ماحولس منٛز روٗزِتھ۔ اکھ گوٚو قربان کرُن، بیٛاکھ گٔے زڈ نکھٕ والٕنۍ۔ نہ حظ، أسۍ چھِ کران فارملٹی پوٗرٕ۔ أسۍ کیٛاہ چھِ کران؟ فارملٹی پوٗرٕ۔ مستقل چھُ شریعتُک مسلہٕ یہِ۔ فتوا تہِ بوٗزِو، تقوا تہِ بوٗزِو۔ شریعتُک مسلہٕ چھُ، ییٚمِس انسانس یِمن دۄہن میسر 612 گرام چاندِ ہُنٛد قۭمتھ یا 87 گرام سۄنُک قۭمتھ میسر گوٚو یِمن ترٛٮ۪ن دۄہن، یا وٕنکہِ پٮ۪ٹھ اوسُس نہٕ کِہیٖنۍ، لیکن یِمن قربٲنی ہٕنٛدٮ۪ن ترٛٮ۪ن دۄہن گوٚو أمِس میسر یوٗتاہ قۭمتھ، أمِس پٮ۪ٹھ چھُ قربٲنی وٲجِب کٔرمٕژ شریعت اسلامیہ۔ أمِس وَنان صاحب نصاب۔ کیٛاہ حظ وَنان؟ مُسلمان آسُن، عٲقِل آسُن، بالغ آسُن، آزاد آسُن، صاحب نصاب آسُن۔ پانٛژھ چیٖز چھِ أسۍ گٔنٛزراوان۔ مُسلمان آسُن، کٲفرس پٮ۪ٹھ نہٕ قربٲنی کینٛہہ۔ آزاد آسُن، غلامس پٮ۪ٹھ نہٕ قربٲنی کینٛہہ۔ عٲقِل آسُن، پاگلس پٮ۪ٹھ نہٕ قربٲنی کینٛہہ۔ آزاد آسُن، غلامس پٮ۪ٹھ نہٕ قربٲنی کینٛہہ۔ صاحب نصاب آسُن، غریٖبس پٮ۪ٹھ نہٕ قربٲنی کینٛہہ۔ غریٖبس پٮ۪ٹھ نہٕ قربٲنی۔ أتھی جایہِ چھیڑٕ بہٕ مسلہٕ اکھ۔ اتھ جایہِ چھُ مسلہٕ گژھان کہِ یہِ گوٚو حدوٗدِ شریعت۔ یہِ گوٚو حدوٗدِ شریعت۔ شریعتن چھُ اکھ حد بیان کٔرمٕژ، ییٖتِس رقمس پٮ۪ٹھ چھُ ژےٚ پٮ۪ٹھ قربٲنی، ییٖتِس رقمس پٮ۪ٹھ چھُ ژےٚ پٮ۪ٹھ۔ بیٚکہِ طرفہٕ وٕچھون أسۍ پنُن محبوبِ کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ سمجھاو بہٕ أزکٮ۪ن نوجوانن۔ گۄڈٕنیُک چیٖز، یتھ دُنیاہس آو دُنیہکٮ۪ن چیٖزن منٛز کمپٹیشن۔ ٹاٹھیو، مےٚ چھُے نہٕ باسان کانٛہہ، کٲنٛسہِ غریٖبس آسہِ مِشیٖن گرِ، کٲنٛسہِ امیٖرس آسہِ فنکشن گرِ، کٲنٛسہِ، ہر کانٛہہ چھُ یہِ کوٗشِش کران، اگر بہٕ کٲنٛسہِ گرس کھٮ۪نہِ گوس، بیٚنہِ ہٕنٛدِس پٮ۪ٹھ، کورِ ہٕنٛدِس پٮ۪ٹھ، بٲے سٕنٛدِس پٮ۪ٹھ، بابتھٕر سٕنٛدِس پٮ۪ٹھ، بیٚنتھٕر سٕنٛدِس پٮ۪ٹھ، بیٚنزِ ہٕنٛدِس پٮ۪ٹھ، کوٗشِش چھُ گژھان، ییٚمہِ ساتہٕ أسۍ یورٕ سالس گژھان چھُ، یہِ کھٮ۪نہٕ وول چھُ غلطی چھِ آسان گٔنٛزراوان، یہِ چھُ آسان تِمن ڈبن وٕچھان، یہِ چھُ آسان تتھ ڈیکوریشنس وٕچھان، یہِ چھُ امہِ نیتہٕ وٕچھان، یُتھُے یِم پگاہ سون واپس یُن، یِمن گژھِ یورٕ کھۄتہٕ ڈبل آسُن۔ یی چھِ حظ؟ یا سوٗنٛچزیو وٕنکٮ۪ن کہِ معاشرٕ اعتبار کِتھ کٔنۍ چھُ کتھ نِنۍ۔ مےٚ باسان، ییٚمۍ وٕنیُک تام اکھ قربٲنی کٔر، تٔمِس بنیو نہٕ زٕہٕنۍ یہِ مِزاج، بہٕ کیازِ کرٕ اکٕے، بہٕ کرٕ ہاو زیادٕ پہنس۔ سٲلمو چھُ تھوٚومُت أتھۍ پٮ۪ٹھ تٔکیہِ۔ آو صدقے فطر، 300 چھُ مالس وٲجِب۔ کٔژ؟ 300 چھُ مالس وٲجِب۔ گۄڈٕنیُک گوٚو زکوٰۃ، دوٚیِم گوٚو صدقے فطر، ترٛیٚیِم گوٚو قربٲنی۔ یِم چھِ وٲجبی حق۔ یُتھ نیازا چھُنہٕ رویہِ زٔمیٖنس پٮ۪ٹھ کٕہٕنۍ، یُتھ نیاز پروردگارن قدر کٔر عطا تتھ قربٲنی، ییٚمِچ فضیلت پننہِ دہانہِ مبارک بیان کٔر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنِچ وعید، من وجد سعة فلم يضح فلا يقربن مصلانا۔ ارشاد فرمو جناب محمد رسول اللہ، ییٚمۍ انسانن وسعت لٔب، ییٚمِس انسانس وسعت اوس مٲلی اعتبار یہِ پروردگارن سرمایہ دار بنومُت اوس، فلم يضح، أمۍ صاحبن کٔر نہٕ قربٲنی کینٛہہ، فلا يقربن مصلانا۔ از دہانِ محمد رسول اللہ صلی اللہ علیہ وسلم درٛایہِ یہِ کتھ، اے میانہِ اُمتی، ژےٚ چھی میون مشورٕ یہِ، ژٕ یی زِ نہٕ عیٖد نماز پرنے کینٛہہ۔ ییٚمِس نبی دپہِ، چٲنۍ عیٖد نماز پرٕنۍ تہٕ نہٕ پرٕنۍ چھِ ہِشی کتھا۔ یہِ چھُ عجیٖب معاملہٕ۔ مزاج کیٛاہ چھُ؟ وُنہِ بنیاوٕے نہٕ مزاج۔ أسۍ چھِ اکہِ ؤری کران مٲلۍ سٕنٛدِ ناوٕ، بیٚکہِ ؤری کران نیٚچی سٕنٛدِ ناوٕ، بیٚکہِ ؤری کران ممژِ ماجہِ ہٕنٛدِ ناوٕ، بیٚکہِ ؤری کران نبی سٕنٛدِ ناوٕ۔ ہتا نادانا، یہِ کیٛاہ چھُکھ کران؟ اگر گرس منٛز تُہۍ ستھ بٲژ صاحبِ نصاب چھِو، چٲنۍ خاندارِنۍ تہِ آسہِ ضروٗری، کیٛازِ تٔمِس چھُ تیوٗتاہ جایداد، چٲنۍ بیٚنہِ تہِ آسہِ ضروٗری، تٔمِس چھُ فلٲنۍ جایہِ نِشیٖن گٔمٕژ، چون بوے تہِ آسہِ ضروٗری، سُہ تہِ چھُ پرٛایویٹ اعتبار کٲم کٔرِتھ گرس منٛز سرمایہِ جمع کران۔ مٲلِس چھُنہٕ یہِ سٲلِم حوالہٕ کران کینٛہہ، یِم کرن سٲلِم حساب۔ اگر گرس منٛز ستھ نفر صاحبِ نصاب آسہِ، سُہ تہِ ستوٕنی چھِ قربٲنی وٲجِب۔ اگر أکۍ کٔر، بیٚکۍ کٔر نہٕ کینٛہہ، ہُم چھِ، بیٛاکھ چھُ گُناہ گار۔ کیٛاہ چھُ؟ بیٛاکھ چھُ گُناہ گار۔ اور خاندارنہِ چھُنہٕ خاندارس یہِ کٲم حوالہٕ کرٕنۍ کینٛہہ، سُہ چھُ مالدار پانہٕ۔ کُنہِ ساتہٕ ہیٚکہِ خاندار شِکست لد ٲسِتھ، خاندارِنۍ ہیٚکہِ مالدار ٲسِتھ۔ وٕنکٮ۪ن کٮ۪ن مردن منٛز چھُ تی، یُس بِچور اِمپلاے چھُنہٕ کینٛہہ، گورمنٹ اِمپلاے چھُنہٕ کینٛہہ، یہِ چھُ مٔزوٗرۍ کران۔ ییٚلہِ أمۍ سٕنٛدِس سرمایس نظر دِمو، یہِ بنہِ نہٕ صاحبِ نصاب کینٛہہ، لیکن أمۍ چھِ پننہِ خاندارنہِ 5 لچھن، 6 لچھن، 4 لچھن یورٕ جایداد نِمُت۔ یہِ چھُ أمِس نِش، یہِ چھِ أمِچ مٲلِک۔ قربٲنی چھِ أمِس پٮ۪ٹھ وٲجِب، ہُمِس پٮ۪ٹھ نہٕ کینٛہہ۔ لیکن یہِ گٔے حدوٗدِ شریعت۔ بیٛاکھ گٔے مزاج کیٛاہ چھُ شریعت ژھانڈان۔ اگر بہٕ تۄہہِ اکھ سوال ترٛاوٕ، مجھے زندگی میں ایک مرتبہ دکھاؤ میرا نبی کبھی صاحب نصاب تھا۔ ایک مرتبہ دکھاؤ۔ ییٚمِس نبی صٲبس نہٕ کہن دۄہن کھٮ۪نہٕ خٲطرٕ کینٛہہ مِلہِ، سُہ ہیٚکیٛاہ صاحبِ نصاب ٲسِتھ؟ جو نبی عید کے دن نکلے، یُس نبی عیٖد دۄہ نیرِ عیٖد نمازِ، پتہٕ آسہِ نہٕ گرس منٛز تناول کرنہٕ خٲطرٕ کینٛہہ، اس نبی کے بارے میں کیا کہہ سکتے ہو آپ؟ وہ کبھی صاحب نصاب ہو سکتا ہے؟ یہِ سٲلمو تھوٚومُت یہِ یاد، صاحبِ نصاب، نِشیٖن خٲطرٕ 50,000 وَزُن، نِشیٖن خٲطرٕ 30 لچھ، 30,000 رۄپیہِ وَزُن، 3 لچھ رۄپیہِ وَزُن، تَتھ خٲطرٕ گوٚو زٔمیٖن کٕنُن، تَتھ خٲطرٕ گوٚو فلٲنِس تہِ ہیوٚن، فلٲنِس تہِ ہیوٚن۔ کیٛازِ؟ یہِ چھُ کورِ ہُنٛد مسلہٕ۔ کورِ رٲضۍ کرنہٕ خٲطرٕ چھِ ییٖژاہ کوٗشِش کران، گوٚبرٕ مول رٲضۍ کرنہٕ خٲطرٕ چھِ یوٗتاہ کوٗشِش کران۔ وہاں نبی کا مسئلہ ہے، وہاں کوئی پرواہ نہیں۔ تتہِ چھُنہٕ کٕہٕنۍ تہِ پرواہ۔ امیر مہٕ تھٲیِو أکِس قربٲنی پٮ۪ٹھ تہِ مزاج بنایہِ اتھ۔ مزاج کیُتھ اوس؟ گۄڈٕ وٕچھُن کائناتُک غمخوار اعظم، رہبر اعظم، رہبر امت، غمخوار امت، جناب محمد رسول اللہ۔ گۄڈٕنیتھ زندگی ہُنٛد عادت، زندگی ہُنٛد عادت۔ رسول رحمتن ییٚتہِ پٮ۪ٹھ قربٲنی ہُنٛد حکم مِلیو، یوٚتام ییٚمہِ دُنیا درٛاے، توٚتام چھُنہٕ زٕہٕنۍ تہِ گٔمٕژ کینسل، کبھی بھی نہیں۔ گوٚو اکھ مسلہٕ، ہور نہٕ صاحب نصابٕے کینٛہہ۔ یہِ چھُ مزاج۔ کیٛاہ چھُ؟ یہِ چھُ مزاج شریعت۔ نبی سُنٛد اُمتی گژھِ مزاج شریعتس پتہٕ پتہٕ پکن وول آسُن۔ یہِ گژھِ نہٕ زیادٕ حدوٗدنٕے پتہٕ پتہٕ پکُن کینٛہہ۔ مزاج شریعت کیٛاہ چھُ؟ اللہ اکبر۔ ییٚمہِ ؤریہِ حج گوٚو فرض، جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، رسول رحمت ہیٚکہِ نہٕ حج کٔرِتھ کینٛہہ، کیٛازِ تِم آیہِ رُکاونہٕ۔ کیٛاہ آیہِ؟ تِم آیہِ رُکاونہٕ۔ رسول اللہ صلی اللہ علیہ وسلم ہیٚکہِ نہٕ حج خٲطرٕ تشریف نِتھ کینٛہہ، لیکن قائد بنووُکھ، زیُٹھ بنووُکھ پنُن یارِ غار حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ فرمانس، ابو بکر، آپ کو تو خانہ کعبے کا طواف کرنا ہے، عرفات میں آپ جاؤ گے، منیٰ میں آپ جاؤ گے، جاؤ۔ لیکن رسول رحمتن ہٕنٛدۍ طرفہٕ تُل ہتھ ژھاوجہِ سۭتۍ، یِم ہتھ کٔرۍزِ خانہ کعبس منٛز قربان۔ کٔژ؟ اَسہِ چھا دوٚیِم کٔرمٕژ زانٛہہ؟ کٔژ کٔرۍزِ قربان؟ 100۔ یہِ گوٚو اَمہِ ساتُک حال، پوٗرٕ زندگی ہُنٛد حال۔ رسول رحمت زٕ جانور ذبح کران۔ کٔژ؟ زٕ جانور ذبح کران۔ رسول رحمتن آو پرٛژھنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، دوٚیِم کتھ خٲطرٕ؟ تۄہہِ وٲجِو پنٕنۍ فرض قربٲنی نکھ، وٲجِب قربٲنی نکھ۔ عظمت والہِ پیغمبر، دوٚیِم کتھ خٲطرٕ کٔرٕتھ؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، او میانیو صحابو، دوٚیِم جانور چھُ میانٮ۪ن تِمن اُمتین ہٕنٛدِ طرفہٕ، یِم نہٕ زندگی منٛز قربان ہٮ۪کن غربت موٗجوٗب کٔرِتھ کینٛہہ۔ یِم نہٕ زندگی منٛز قربان ہٮ۪کن۔ وعمن لم یضح من امتی، یہِ چھُ تِہنٛدِ طرفہٕ یِمن نہٕ میانہِ اُمتہٕ منٛز قربٲنی ہٕنٛز وُسعت آسہِ کینٛہہ۔ یہِ گوٚو اَمہِ ؤریہِ، ٹاٹھیو، تُہۍ کٔرِو ژھاوٕلِس قۭمتھ، 100 ژھاوٕلۍ سوٗزۍ از دستِ ابا بکر صدیق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے بیٛاکھ ؤری آو میانیو نوجوانو، اَمہِ ساتہٕ نیوٗ پانہٕ حج خٲطرٕ بنفس نفیس تشریف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ نبی محترمو تشریف نیوٗ، آرڈر کوٚڑُکھ۔ کیٛاہ کوٚڑُکھ؟ فرموس، پرُس گٔے 100 ژھاوجہِ، یُہس کرِ نبی 100 اوٗنٹ پننہِ طرفہٕ قربان۔ کۭتیاہ؟ نبی اوس صاحب نصاب۔ یہِ کُس نبی نوجوانو؟ یُس نبی نمازِ نیران، غریب یِوان عید خرچی منگنہِ، غریب یِوان پلو منگنہِ، رسول رحمت صلی اللہ علیہ وسلم انکار کران، میٲنِس گرس منٛز اوس نہٕ کھٮ۪نہٕ خٲطرٕ تہِ کِہیٖنۍ، بہٕ کیٛاہ عیدیان دِمو تۄہہِ؟ لیکن ییٚلہِ یِہوٚے نبی، ییٚلہِ یِہوٚے محمد رسول اللہ، چون تہٕ میون رہبر اعظم، چون تہٕ میون غمخوار، چون تہٕ میون تاجدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم حجس درٛاے، پانس سۭتۍ 100 اوٗنٹ تُلان سۭتۍ۔ حضرت علی صٲب فرماوان، دپان، اسہِ وٕچھ نبی، نبیَن کٔرۍ پننہِ دستِ پاکہٕ 63 اوٗنٹ پانے قربان۔ کٔژ؟ پننہِ دستِ پاک کٔرِکھ ذبح۔ ژٕ تہِ وٕچھ منٛدچھان، مےٚ لارِ کھۄرس خوٗن۔ کتھ؟ مےٚ لارِ؟ حضرت فاطمۃ الزہرا۔ آرڈر کوٚڑنس نبی محترمن، فاطمہ، أمِس جانورس ٲسۍ زِ أتی بیٚہوان۔ یہِ ٲسۍ زن گۄڈٕ رچھان۔ اسہِ وٲج نا ہُتھ کٔنۍ تہِ، ہے نہ حظ۔ نیٖرۍ وٲلِس دپان، یہِ تھٲیزن ژٕ أتی۔ گرٕ گژھِ نہٕ یہِ یُن کینٛہہ۔ کیٛازِ؟ رچھنٕچ مشقت چھُنا؟ رسول اللہ صلی اللہ علیہ وسلم فرمو، "سمنوا ضحاياكم فإنهم على الصراط مطاياكم۔" اے میانہِ اُمتی، یہِ قربان جانور ٲسۍ زن اصل پٲٹھۍ رچھان۔ کیٛازِ؟ پُل صراطس چھے پگاہ سوارِ ہٕنٛز ضروٗرت، تتہِ بنی سوٲرۍ یِہے۔ اگر یہِ دۄدریومُت تُلُن، یہِ دِیَس تتہِ دٔرِتھ۔ اگر دۄدریومُت تھووُن، أمِس نہٕ أڑجن منٛز وَس تہِ اوس، شریعتس منٛز یِمن چیٖزن منع کوٚر، شریعتن یِمن جانورن منع کوٚر، تِم لگن نہٕ کینٛہہ۔ تِمو منٛز چھُ اکھ سُہ جانور تہِ، محمد رسول اللہ فرمو، تیوٗتاہ کمزور گژھِ نہٕ جانور آسُن کینٛہہ، أمِس آسہِ نہٕ أڈجن منٛز وَس تہِ روٗزمٕژ۔ یہِ لگیو نہٕ قربان کینٛہہ، یہِ لگیو نہٕ قربان کینٛہہ۔ حضرت رسول اکرم صلی اللہ علیہ وسلم چھُ 63 کران پننہِ دستِ پاکہٕ ذبح۔ کٔژ؟ باقٕے انان حضرت علی صٲبس بُلٲیِتھ، اے حیدر، آ جائیے، باقٕے کر ژٕ وۄنۍ قربان، باقٕے کر ژٕ وۄنۍ قربان۔ یہِ گوٚو مزاج شریعت۔ یہِ کیٛاہ گوٚو؟ مزاج شریعت۔ اسہِ منٛز چھُنہٕ ریچارج وقتہٕ کٕہٕنۍ غریٖب آسان۔ اسہِ منٛز چھُنہٕ رِنٛگ سٔرمٔنی وقتہٕ کٕہٕنۍ تہِ گُر غریٖب آسان۔ اسہِ منٛز چھُنہٕ پکنک وقتہٕ کٕہٕنۍ تہِ غریٖب آسان۔ اسہِ منٛز چھُنہٕ خاندارنہِ ہٕنٛدِس حُکمس پٮ۪ٹھ 10,000 پلو اننس کٕہٕنۍ تہِ غریٖب آسان۔ اسہِ ییٚمہِ ساتہٕ عیٖز ہُنٛد ژۄچہِ ہُنٛد وقت چھُ واتان، أسۍ چھِ امہِ ساتہٕ تہِ بایلر کۄکرٕے کھٮ۪وان۔ بہٕ حض ونو گۄڈٕ کتھ اکھ۔ اللہ اکبر۔ کٔرۍتو از وعدٕ۔ نۄقصان کٔرۍزیو نہٕ کٲنٛسے، پتہٕ نِمو أسۍ ترٛیٚیِمہِ دۄہ۔ یِم أسۍ پونٛسہٕ اورٕ یورٕ خرٕچ کرو، مزاج بنٲوتو، اورٕ یورٕ خرٕچ کرو، اگر نہٕ کانٛہہ کِہیٖنۍ تہِ ژوٚٹ انہِ، توتہِ انہِ سُہ 4,000۔ ییٚلہِ نہٕ حض کانٛہہ کِہیٖنۍ انہِ، مازٕ پٮ۪ٹھ، کۄکرو پٮ۪ٹھ، ژامنہِ پٮ۪ٹھ، ژۄچہِ پٮ۪ٹھ، نُنہٕ چاے ژوٚٹ الگ، لِپٹن چاے ژوٚٹ الگ، ییٚلہِ یہِ سٲلِم رلاوو، ییٚلہِ أسۍ پتہٕ کیلکُلیٹ کران چھُ، یہِ چھُ توتہِ کم از کم غریٖبسٕے 5,000 رۄپیہِ گژھان۔ کوٗتاہ؟ اگر وۄنۍ پلون ولون سٲلمس حساب کرو، یہِ کوٗتاہ گژھِ؟ یہِ گژھِ توتہِ 10,000 پٮ۪ٹھ۔ ٹاٹھو، مےٚ ؤنۍ تو، اگر نفر ستھ أسۍ رلو، اگر أسۍ نفر ستھ رلو، پتہٕ دِمو أسۍ ٲٹھے ٲٹھے ساس۔ ستھ اَٹھے کوٗتاہ گوٚو؟ ستھ اَٹھے کیٛاہ گوٚو؟ 57,000 کیُتھ داند یی؟ ہو یِیا؟ اگر تُہۍ ہیوی سے، اگر یِم ڈوڈا سایڈس تُہۍ گٔژھِو، ییٚلہِ أسۍ تتہِ قربٲنی کران چھُ، زیادٕ کھۄتہٕ زیادٕ چھُ اَسہِ دُوُہر ہکھُر یا دُوُہر ہُکھُر۔ ییٚلہِ اَسہِ پیٚیہِ زیادَے درٛوٚج، تیٚلہِ چھُ پٮ۪وان 30,000 تام۔ وۄنۍ اگر أسۍ رٔچھِتھ اَنون، وۄنۍ اگر أسۍ اَصلہِ گامُک اَنون، اگر أسۍ ہیوی قۭمتُک اَنون، مےٚ باسان 57,000 تام یی اَصٕل۔ یی حض؟ یِمَے ستھ ستھ چھِ رلاوٕنۍ۔ پَتہٕ چھِ دَپان پروردگار، ہتا ژےٚ کیٛاہ گٔے؟ مےٚ کَریمَے ژےٚ دعوت، ژٕ چھُکھ توتہِ پَننُے کھٮ۪وان۔ بہٕ حض دِمہٕ مثال، خاندار آو، أکۍ نفرن چھُ پننہِ کورِ کوٚرمُت أکِس جایہِ، ٹھیٖک حض؟ أمِس ووت مہراز یِنُک وقت، أمِس ووت مہراز یِنُک وقت۔ علماء کیٛاہ مثال چھُ دِوان؟ ییٚلہِ مہراز آو، یہِ ژاو گرٕ، ڈیکوریشن چھُ، ٹاسرٕ ہارے چھُ، سایبان چھُ، پنڈال چھُ لٲگِتھ، سٲلِم چھِ استقبالس، أڑۍ چھِ گفٹ دِوان، أڑۍ چھِ مالہٕ ترٛاوان، أڑۍ چھِ دۄد چاناوان، اڑٮ۪ن ہٕنٛدۍ اَتھٕ چھِ یہِ شربت چٮ۪وان۔ ییٚلہِ یہِ اندر ژاو، أمِس خٲطرٕ چھُ کھٮ۪ن چٮ۪نُک انتظام تہِ آمُت کرنہٕ۔ کیٛاہ چھُ؟ أمِس خٲطرٕ چھُ کیٛاہ آمُت کرنہٕ؟ کھٮ۪ن چٮ۪نُک انتظام۔ یہِ مہراز بِہتن مہراز گبس پٮ۪ٹھ۔ کیٛاہ بِہتن؟ مہراز ییٚلہِ اورٕ آب آو اننہٕ، ییٚلہِ ترٛٲمۍ آیہِ سرپوش ہٮ۪تھ اننہِ، یہِ مہراز چھُکھ دپان، "یہِ تُلۍ تو تھوٚد، مےٚ چھُ ٹِپنس منٛز گرے اوٚنمُت بتہٕ، کھیٚیہِ سۭتۍ، بہٕ کھٮ۪مہٕ پنُن۔" أمِس تُلۍ گۄڈٕنیُک بوٗٹہٕ کھۄر ہیہر بب۔ کُس؟ ییٚمۍ پاگلن کٔر انسلٹ، یہِ کُس بیوقوٗفا چھُ آمُت یور؟ یہِ عقل مند ماننہٕ؟ مےٚ ؤنِو حض، یہِ عقل مند ماننہٕ؟ اگر فٲصلہٕ آسہِ گژھن وول، یہِ ژَٹہِ تَمے ساتہٕ فٲصلس۔ اگر دۄن رِشتن جوڑ گژھن وول آسہِ، امہِ حرکت سۭتۍ لگہِ توڑ۔ کیازِ؟ أمۍ کٔر پننِس پانس تہِ بے عزتی، أمۍ کٔر خاندارس تہِ بے عزتی۔ تَلہ ٹاٹھیو، مےٚ ؤنۍ تو، یِم چھِ ایام تشریق، کیٛاہ چھِ؟ ییٚلہِ پگاہ وارٕ کارٕ عرفہ آسہِ، کَمہِ دۄہ آسہِ عرفہ؟ بوموار۔ فجر نمازِ پٮ۪ٹھ چھُ آرڈر، فجر نمازِ پٮ۪ٹھ چھِ 23 تکبیٖر اَسہِ پرٕنۍ، 23مہِ ذی الحجہ کِس عصرس تام۔ کتھ حض؟ بڑِ سٲلمن پرُن۔ أزی کٔرِو یاد، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ الحمد۔ ارشاد فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ایام التشریق کلها ایام ذبح۔ منع کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، او میانیو امتیو، کینژن دۄہن منٛز چھُ روزٕ تھاوٕنۍ حرام۔ کٔژن؟ کینژن دۄہن منٛز چھُ روزٕ تھاوٕنۍ۔ بہٕ دَپس، یا رسول اللہ، روزے عبادت۔ ہاں؟ یِتھ کٔنۍ نماز چھِ عبادت، لیکن زوالس منٛز ہٮ۪کو نہٕ پٔرِتھ۔ کیٛازِ؟ رسول رحمتو فرمو، اَمہِ ساتہٕ چھُ شیطان دِوان پنٕنۍ ہٮ۪نٛگ آفتابس۔ فإنها تطلع بين قرني الشيطان۔ یہِ چھُ طلوع سپدان شیطان سٕنٛدٮ۪ن دۄن ہٮ۪نٛگن منٛز باگ۔ یُس اَمہِ ساتہٕ عبادت کرِ، أمۍ کٔر شیطان سٕنٛز عبادت۔ لہذا اَمہِ ساتہٕ ٲسۍزیو نہٕ عبادت کران۔ یِتھَے کٔنۍ فرمو رسول اللہ صلی اللہ علیہ وسلمو روزن متعلق، اے میانہِ اُمتی، کینٛژن دۄہن روزٕ تھاوٕنۍ چھے بیانیہ نافرمٲنی رسول پاکن ہٕنٛز۔ بہٕ دَپس، ٹاٹھہِ نبی، کیٛازِ؟ فرمونس، اَمہِ دۄہ چھی نہ ژےٚ رۄب میزبٲنی کران۔ کیٛاہ؟ اَمہِ دۄہ چھُکھ ژٕ رۄب سُنٛد مہمان۔ اکھ گٔے عیٖز ہٕنٛدۍ زٕ دۄہ۔ کیٛاہ گٔے؟ اکھ گٔے عیٖز ہٕنٛدۍ، یعنی عید الفطر، عید الاضحیٰ، بیٚیہِ گٔے ایام تشریق، بیٚیہِ گٔے ایام۔ یِمن دۄہن چھُ روزٕ تھاوٕنۍ حرام۔ کیٛازِ؟ اَمہِ دۄہ چھُ ضیافت از طرفِ ذاتِ پاکِ حضرتِ۔ توے شریعتُک مزاج، نماز تھٲیِو سُلہِ۔ کیٛاہ؟ شریعتُک مزاج چھُ بقرہ عیدٕچ نماز تھٲیِو، چاہے عید الفطر آسیا، عید الاضحیٰ آسیا۔ عید الاضحیٰ ہس منٛز چھُ اتھ منٛز حکمت لیچھمٕژ۔ فرموو، امہِ دۄہ کھیٚیہِ زِ رۄب، أسۍ صُبحٲے یِوان یَڈ بٔرِتھ۔ آیہِ نا؟ لپٹن چایا تہِ وٲج۔ پتہٕ چھُنہٕ توٚتام تسلی یِوان کہِ یوٚتام نہٕ بہٕ خاندارنہِ وَنہٕ، ہے، مےٚ کتہِ یی تتہِ قرار، مےٚ دِ نُن چایا تہِ، کھیٚیَن لپٹن چاے ژوٚٹ تہِ، اور بیٚیہِ وولُن سِنہِ ٹوٗرا تہِ۔ اگر زیادَے اوسُس یٔڈ بِچارَس کیٛاہ، تَلا تُمہِ تہِ یٔڈ اوسُس زیادٕ تٔچِنۍ وَسان، تیٚلہِ کھیٚیہِ یہِ سِنہِ ٹوٗرا تہِ، بیٚیہِ کھیٚیہِ ماز پھوٚلا تہِ۔ تَمہِ دۄہ چھُس شریعتن یہِ تٲکیٖد کٔرمٕژ، ہتا ٹاٹھیا، یُس سُہ بکرا عیٖد دۄہ سُلہِ نٮ۪ماز پٔرِتھ پننہِ یٔڈ منٛز گۄڈٕنیُک چیٖز ترٛاوَکھ، سُہ ترٛٲوِ زِ رۄب سٕنٛز ضیافت، سُہ گوٚو قُربٲنی مازُک پھوٚل۔ کیٛاہ؟ روزٕ چھُنہٕ تھاوُن، بلکہِ تیٖتِس کالس چھُ رُکُن، بلکہِ تیٖتِس کالس کَمہِ موٗجوٗب؟ اکھ گژھِ نٮ۪ماز تہِ سُلہِ آسٕنۍ، اور دوٚیِم چیٖز، قُربٲنی تہِ گژھِ نٮ۪مازِ پتہٕ فوراً آسٕنۍ۔ قُربٲنی تہِ گژھِ نٮ۪مازِ پتہٕ۔ وۄنۍ چھُ بیٛاکھ مسلہٕ گوٚمُت، أسۍ چھِ پریشان آسان، ییٚمہِ ساتہٕ مےٚ وازٕ یی، بہٕ کرٕ تَمے ساتہٕ۔ سُہ چھُ ضروٗری، کیٛازِ ہر کٲنٛسہِ تگہِ نہٕ کینٛہہ، لیکن شریعتُک مزاج چھُ، تُہۍ بٔنِو پانہٕ پننہِ اَتھٕ ذبح کرن وٲلۍ۔ کیٛاہ بٔنِو؟ پانہٕ، کیٛازِ پننہِ اَتھٕ چھُ ذبح کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیُک وعدٕ کرو أسۍ۔ ٹھیٖک چھُ، اِنسانس چھُنہٕ زَنہِ دِوان اندر اژنہٕ کینٛہہ۔ ہے، ژےٚ کٔڑٕتھ پٔتِم عیٖد تہِ پٔنٛدۍ، أزِچ تہِ کٔڑٕتھ۔ وۄنۍ چھُیی نہٕ مرد اَنان ژوٚٹ، سۄے مۄکلیٛا کارٕے۔ اَسے ہیوٚتُکھ یہِ رَس تہِ۔ أسۍ بَنے نا وۄنۍ اَتہِ تہِ بٮ۪گٲر، اَتہِ تہِ چھِ أسۍ زَنہِ ہُنٛد مانان۔ کیٛاہ کوتاہ؟ ہے، ژےٚ تٔگی نہٕ پٔتمہِ عیٖز، تٔگی نہٕ ژےٚ ژوٚٹ اَنٕنۍ، آز نیران زٔنی۔ استغفر اللہ، مۄکلے۔ بیکری وانن پٮ۪ٹھ بھیٖڑ کٕہٕنٛز؟ خواتیٖنن ہٕنٛز۔ یعنی کٕہٕنۍ مرد چھُنہٕ بہران وننس۔ ییٖژاہ چھُ بے غٲرتی، یوٗتاہ چھُ اِنسان دیوٗس بنیومُت۔ گرن منٛز صاف ونان زنہِ، ژےٚ توٚگُے نہٕ کِہیٖنۍ اَنُن، ژٕ دِ ژھۄپہٕ کٔرِتھ یوٗرۍ، بہٕ اَنہٕ پانے، ژےٚ کٔڑٕتھ پٔتِم عیٖز تہِ پٔنٛدۍ۔ لیکن مرد چھُنہٕ بہران وننسٕے، ہے، گژھیا یہِ جان؟ آزے رۄب چھِ اَسہِ دعوت کران، اَسہِ پزیا خۄداے سٕنٛدِس دعوتس مقابل پنٕنۍ دعوت ایٚکسیپٹ کرٕنۍ؟ کوئی کہہ سکتا ہے؟ گۄڈٕنیُک کتھ کیٛاہ یی تورٕ؟ ہے، توتہِ سوٗنٛچ زِ ہے یِمن شُرنٕے ہُنٛد۔ یی چھُنا یِوان وننہٕ؟ ہے، توتہِ سوٗنٛچ زِ یِمن شُرنٕے ہُنٛد۔ بہٕ دَپس، یورٕ ؤنۍزیوس جواب۔ گۄڈٕ وَن تہٕ ژٕ اکھ کتھ، پٲدٕ کٔرۍ أسۍ پروردگارن، سُے چھُ سون خٲر تہٕ شر زانان۔ سُہ زانیا سانٮ۪ن شُرٮ۪ن ہُنٛد نفع کِنہٕ ژٕ زانکھ؟ لیکن گایڈ تٔگۍ نہٕ یِم کرٕنۍ کینٛہہ، مایِنٛڈ گوٚو نہٕ ڈیولپ کینٛہہ دیٖنی اعتبار۔ توے چھِ أسۍ دۄہے دۄہے پتھ گژھان، دۄہے پتھ۔ لہذا گۄڈٕنیُک چیٖز، حدوٗدِ شریعت گوٚو ٹھیٖک، لیکن بہتر گوٚو مزاجِ شریعتس پٮ۪ٹھ عمل کرٕنۍ۔ اتھ دِمہٕ بہٕ مثال۔ شریعت چھُ ونان، اگر تۄہہِ مال بڑیو، خۄدایس دِیِو 2.5%۔ کۭژاہ؟ او، یُتُے چھا دیُن؟ اکھ صدقے فطر، سُہ تہِ چھُنہٕ زیادٕ آسان کہِ سٲلِم مال ما ہٮ۪کو، سٲلِم مال چھا دیُن؟ نہ۔ اور اللہ پاک ونان، قربٲنی دِیِو۔ اور ترٛیٚیِم چیٖز، ییٚمہِ ساتہٕ زکوٰۃ دِیِو، یِم چھِ ہتس 2.5 رۄپیہِ کھسان۔ کۭژاہ؟ یِتھَے کٔنۍ عُشرِس متعلق، عُشرِس متعلق چھُ حُکُم، اگر تۄہہِ زٔمیٖنَس موٹر سَگ اوس لگان، کیٛاہ؟ اگر تۄہہِ زٔمیٖنَس آب اوس مشقت ذٔریعہٕ کھالُن پٮ۪وان یا آب اوس موٹر ذٔریعہٕ کھالُن پٮ۪وان، تۄہہِ پیٚیو آبہٕ رٲچھ دِنۍ، یاد تھٲیزیو، تیٚلہِ چھُو نہٕ تۄہہِ دٔہِم حصہٕ عُشُر کھسان کینٛہہ، تیٚلہِ چھُو تۄہہِ وُہِم حصہٕ عُشُر کھسان۔ کیٛاہ کھسان؟ مےٚ ؤنۍتو کتھ اکھ، یہِ حدیث اوس نا پَے ابا بکر صدیقس؟ سٲلِم پٔرِو رضی اللہ تعالیٰ۔ یہِ حدیث اوس نا تٔمۍ پوٚرمُت؟ یُس رسول رحمتس پروان سٕنٛدۍ پٲٹھۍ کتھ کرِ، تٔمِس صحابیس آسہِ نا یہِ حدیث یاد؟ لیکن ییٚلہِ غزوہ تبوکس پٮ۪ٹھ اعلان کوٚر جناب محمدُر، یہِ مزاج بنیاوٕے نہٕ اَسہِ۔ حضوٗرن کیٛاہ پنُن مزاج؟ بۄچھِ تیٚلہِ چھا وان تہٕ چاوان، پانہٕ روزان روزدار، فاقگی ہُنٛد شکل باوان، رحمت للعالمین۔ نوجوانو، مزاج شریعت وٕچھو، ییٚلہِ اعلان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، او صحابو، تُہنٛدِ مالٕچ چھِ ضروٗرت۔ حضرت عمر فاروق تہِ اوس یہِ حدیث زانان، حضرت عمر فاروق تہِ اوس رسول رحمتن ہُنٛد عاشق۔ سُہ کران گرِ مالس زٕ حصہٕ، اکھ حصہٕ واتناوان در دربار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ کُن ییٚلہِ نظر پیٚیہِ، ابو بکر صدیق رضی اللہ تعالیٰ عنہ گریُک ٹاٹھ ؤلِتھ آمُت، أمِس یہِ لٲگِتھ، أمِس کنڈیو سۭتۍ، کٕمو سۭتۍ؟ بٹنو سۭتۍ نہٕ کینٛہہ، أمِس کنڈیو سۭتۍ سُہ ٹاٹھ بنٛد کٔرِتھ، یہِ ووت در دربار محمد رسول اللہ۔ عرض کوٚرُن، ٹاٹھہِ نبی رٹھ حض۔ اور آو سوال، فما ابقیت لأہلک؟ اے ابو بکر، پننِس اہل و عیالس کیٛاہ تھووُتھ باقٕے؟ فرمونس، ٹاٹھہِ نبی، تتہِ چھُ خدا تہٕ رسول خدا کٲفی، مجھے کچھ نہیں چاہیے۔ او اعتراض کرن والیا، وٕنکیٚس چھِ بٔڑۍ بٔڑۍ فلاسفر درٛامٕتۍ، وٕنکیٚس چھِ بٔڑۍ بٔڑۍ آزاد خیال درٛامٕتۍ، دپان، ییٖژاہ تُہۍ یِم قربٲنی کران چھِو، امہِ کھۄتہٕ وٲلۍزیو غریٖب کورِ نکھ۔ بہٕ کرس یورٕ سوال، نوجوانا، ژےٚ چھے نہٕ صحیح ذہنیت کینٛہہ، ژےٚ چھے آزاد خیٲلی کُن ذہن پکان۔ سُہ وقت ژاو یاد، ژٕ چھُکھا مۄنٛڈن ہٕنٛز کتھ کران؟ تیٚلہِ ٲس نا رسول کریم صلی اللہ علیہ وسلم احد کِس مقامس پٮ۪ٹھ 70 صحابہٕ صٲب شہیٖد گژھان۔ نوجوانا، تِمن کُن چھے نا نظر؟ تتے 70 زنہِ مۄنٛڈ گٔے، تتے 70 خاتوٗن مۄنٛڈ گٔے۔ یاد تھٲیزیو، یُس صحیح مسلم چھُ آسان، یُس راسخ العقیدہ مسلمان چھُ آسان، ییٚمِس مزاج شریعت بنیو، سُہ چھُ مۄنٛڈن تہِ کران مدد، سُہ چھُ قربٲنی تہِ کران۔ یُس یہِ اعتراض کران چھُ، تٔمِس دیٖزیو نظر، نہ وہ قربانی کرے گا، نہ منڈوں کو پالے گا۔ نہ پالہِ یہِ مۄنٛڈنٕے، نہ دِیہِ یہِ قربٲنی۔ أمِس چھُ آسان شریعتس پٮ۪ٹھ اصلی اعتراض کرُن، اصلی چھُ یہِ پروردگارس محروم آسان کرُن۔ یُس صحیح چھُ، یہِ کرِ مۄنٛڈس تہِ مدد، أمِس نِش یی درسگاہ تہِ، مسجد تہِ، اور أمِس نِش یی سٲیِل تہِ، أمِس نِش یی یتیٖم تہِ، أمِس آسہِ ہمساے تہِ، یہ سبوں کو مرمت کرے گا۔ یہِ کرِ سٲلِمن۔ رسول رحمتس آسہٕ نہٕ مۄنٛڈٕ خاتوٗن تتہِ کینٛہہ، احدس منٛز آسہٕ 70 خواتیٖن مۄنٛڈٕ گٔمژٕ۔ رسول رحمتن تھوٚو تِہُنٛد خیال تہِ، لیکن تمہِ باوجوٗد کوٚر رسول اللہ صلی اللہ علیہ وسلم 200 قربان۔ کۭتیاہ؟ 200 قربان۔ مہ ژھٕنِو اتھ زیادٕ، کُنہِ ساتہٕ گٔژھِو نوجوان کھڑا۔ یہِ چھُ سُہ چیٖز، اگر أسۍ اتھ خٲطرٕ قرض تُلو، خدا تعالیٰ کھولہِ خبر کپٲرۍ وتھ۔ اسہِ کوٚڑ نا پننیو نِشانیو خٲطرٕ لون؟ سُہ چھا جٲیز؟ سُہ چھا جٲیز؟ اگر أسۍ ستھ نوجوان سمے پانہٕ ؤنۍ کریو مشور، وٕنکیٚس چھُ اکھ اپرچُنِٹی یہِ تہِ، انسان چھُ کُنہِ جایہِ کُنہِ مدرسس منٛز قربٲنی کرناوان، تتہِ چھُ انسان رۄپیس 2000 بران، تِم چھِ 14 ساسن داند ہٮ۪وان مٔلۍ یا 16 ساسن، 2400، 2500، تتھ منٛز چھُ قربٲنی وسان نکھ۔ یہِ تہِ بنہِ ہے، دپہِ، خدایا، بہٕ اوسُس غریٖب تہِ۔ رۄبِ کائنات چھُس ونان، اگر ژےٚ اتھ خٲطرٕ غُربت تُلِتھ، یاد تھٲیزِ، زٕہٕنۍ تہِ انہٕ نہٕ بہٕ ژےٚ کُن غُربت۔ ییٚتہِ چھُ اکثر ونان، ٲخری کتھ بوٗزِو ضروٗر، اکثر ونان، ہے، حج کرٕ بہٕ، عمرہ کرٕ بہٕ، مےٚ آیہِ غُربت، 6 لچھ رۄپیہِ کُس بَرِ؟ چھُنہ وٕنکیٚس ذہنس منٛز یِوان؟ واریاہن حج فرض، تِم نہٕ کران توتہِ کِہیٖنۍ، کیازِ؟ مزاجی بنیو، مزاجی بنیو۔ أڑۍ ہٮ۪وان، اَڑٮ۪ن گوٚمُت کوکُن، بس پیوٚمُت تاوَن ذہنَس، صرف ہٮ۪وان زٔمیٖن۔ ہیو، گۄڈٕ وَن تَس سۭتۍ کَس ووٚتھ یہِ؟ اَتھ گوٚو انتقالٕے یوت، سۭتۍ ووٚتھ نہٕ یہِ کٲنٛسے۔ ہٮ۪وان زٔمیٖن۔ کیٛازِ؟ مےٚ چھُنا اَکُے گوٚبُر، مےٚ دوٚپ، مےٚ پٔتۍ کِنۍ گژھٮ۪س روزُن کینٛہہ۔ حج ترٛاوان۔ رسول رحمتو فرموس، شریعتس منٛز چھُنہٕ عذر کوٗر نکھٕ والٕنۍ، یہِ چھُنہٕ عذرٕے۔ کانٛہہ وَنہِ، مےٚ چھُ کوٗر نکھٕ والٕنۍ، بہٕ کرٕ نہٕ حجی۔ رسول رحمتو فرموس، اگر نہٕ ژےٚ وُسعت باوجوٗد حج کوٚرُتھ کینٛہہ، رۄب چھی دپان، مےٚ چھے نہٕ پرواہی، ژٕ گل تہٕ چاہے یہوٗدۍ مرکھا یا نصرٲنۍ مرکھ۔ یہوٗدۍ مرکھا یا نصرٲنۍ، بنٲومٕتۍ عذر۔ اَڑٮ۪ن گوٚمُت اُکنُے، زٔمیٖن گٔے رۄپیہِ لَچھ کھنٛڈ جمع، زٔمیٖن مرلا وٕچھتو کُس تام، کیٛازِ؟ زٔمیٖن گوٚو سوٚن، زٔمیٖن گوٚو۔ پتہٕ کٔرِتن یِہوٚے مول وصیت گرِکٮ۪ن، "او گوٚبرو، قبرستانس چھِ چراے منٛز، مےٚ ترٛٲیزیو نہٕ تتہِ، یُس مےٚ یہِ بہتریٖن زٔمیٖن ٹُکرٕ چھُنا، مےٚ ترٛٲیزیو نہٕ أتی۔" یِم شُرۍ چھِ بیٚہوان تَمہِ ساتہٕ مکانس دۄل، وٕچھان آسہِ یتھ زٔمیٖنس منٛز لاشے ورنہِ۔ استغفر اللہ۔ ٹاٹھیو، نیک کامٮ۪ن دِیِو، مزاج بنٲیِو نیک کامٮ۪ن۔ رسول رحمتن کٔر أکِس صحابیس نصیحت، دوٚپنس، گٔنٛزرٲیِتھ ٲسۍزٮ۪ن خۄدایس دِوان کینٛہہ۔ کیٛاہ ٲسۍزٮ۪ن؟ گٔنٛزرٲیِتھ ٲسۍزٮ۪ن خۄدایس دِوان کینٛہہ۔ یاد تھٲیزِ، اگر ژےٚ یورٕ دیُتُتھ گٔنٛزرٲیِتھ، اورٕ دِیی خۄدا تہِ گٔنٛزرٲیِتھ۔ اورٕ دِیی۔ اکھ کتھ، لن تنالوا البر، من ذا الذي يقرض الله قرضا حسنا، ییٚلہِ آیت نٲزِل گٔے، آیت نٲزِل گٔے، اتہِ درٛاے زٕ، اکہِ اَندٕ درٛاو یہوٗدۍ، منافق۔ تٔمۍ ووٚن ابو بکر صدیق رضی اللہ عنہس، دوٚپنس، کیٛاہ یہِ فقیٖر پکان وتہِ، گۄڈٕ کیٛاہ وَنو أمِس؟ یِمن چھُ خۄدا تہِ فقیٖر گوٚمُت۔ کیٛاہ ووٚنُن؟ کیٛازِ یُس یہِ بد مزاج چھُ آسان، ییٚمِس یہِ ذہنٕے چھُ خراب آسان گوٚمُت، ییٚمِس کُفرٕچ لت چھُ آسان لٔجمٕژ، ییٚمِس شرکٕچ لت چھُ آسان لٔجمٕژ، أمِس چھُ شیطان صرف اسلامس پٮ۪ٹھ اعتراض کرناوان۔ أمۍ ووٚن أمِس، ہے، گۄڈٕ کیٛاہ أمِس فقیٖر سٕنٛز کتھا، یِمن چھُ خۄدا تہِ گوٚمُت غریٖب۔ بیٚیہِ ووٚننس کیٛاہ دٔلیٖل؟ فرمونس، یِمن ونان خۄدا مےٚ دِیِو قرضِ حسنہ، تٔمِس چھُ خزانَے مۄکلیومُت۔ خۄدا ونان مےٚ دِیِو قرضِ حسنہ، مےٚ چھُ۔ ابو بکر صدیق ؤتھتنس چپاتھ کٔڑتنس، سُہ الیاو، کیٛاہ؟ تٔمۍ کھیوٚو وۄگڈُلُن چپاتھِ سۭتۍ۔ رسول رحمتن نِش گوٚو کیس درٕج۔ کیٛاہ گوٚو؟ کیس درٕج۔ تَتھ چھِ نبی أمۍ حض لٲج بے گُناہ چپاتھ۔ محمد رسول اللہ أنۍ ابا بکر صدیق بُلٲیِتھ، ابو بکر، اَسہِ ؤنِو دٔلیٖل کیٛاہ؟ یا رسول اللہ صلی اللہ علیہ وسلم، أمۍ حض ووٚن یِتھ کٔنۍ، کانٛہہ گواہ چھِیا؟ نہ حض ٹاٹھہِ نبی، تَتہِ ٲسۍ یِمَے۔ فرمٲیِس، ابو بکر، یہ ظاہر کی عدالت ہے، یہ انصاف کی عدالت ہے، آپ قصاص کے لیے تیار رہیے۔ ٹاٹھہِ نبی، تُہُنٛد حُکُم، یِم حض چھِ اَپُز وَنان، تُہُنٛد حُکُم ییٚلہِ درٛاو، ابو بکر چھُ پننِس بُتھِس پٮ۪ٹھ یِہوٚے چپاتھ رٹنہٕ خٲطرٕ تیار۔ لیکن یُتھُے یِم بدنصیب آیہِ قصاص ہینہِ، ابو بکر صدیق رضی اللہ تعالیٰ عنہس ہیٚرِ آو اللہ تبارک و تعالیٰ جبرائیل، فرمونس، یا رسول اللہ، یہِ نہ حض ابو بکرس اتھٕ لگہِ۔ لقد سمع الله قول الذين قالوا إن الله فقير ونحن أغنياء۔ ٹاٹھہِ نبی، اگر ابو بکر کے لیے دنیا میں کوئی وٹنس بنے گا، کوئی وٹنس نہیں بنے گا، عرش عظیم پٮ۪ٹھ چھِ أمۍ سٕنٛز وٹنس پانہٕ دِوان ذاتِ پاکہِ حضرت۔ اکھ گوٚو یہِ، أمۍ ؤنۍ یہِ کتھ، اعتراض کرن وٲلۍ چھِ یی ونان۔ لیکن بیٚکہِ اَندٕ آو اکھ لۄکُٹ صحابی، تٔمۍ ٲسۍ أکِس باغس 600 کُلۍ لٲگمٕتۍ۔ کۭتیاہ؟ تٔمِس اوس زندگی ہُنٛد سرمایہِ 600 کُلٮ۪ن پٮ۪ٹھ۔ یہِ گوٚو مزاجِ شریعت۔ یہِ آو در دربارِ محمد رسول اللہ۔ عرض کوٚرُن، ٹاٹھہِ نبی، خۄدایَن موٚنگمُت کیٛاہ تام۔ یا رسول اللہ، اَسہِ کوٚر بٲژو دۄیو مشورٕ، اگر بہٕ بیٚیہِ کٲنٛسہِ ہٕنٛز خاندار، دَپٮ۪س، "یو، ژےٚ چھُیا یِمن شُرٮ۪ن واو ژھُنُن؟ شُرٮ۪ن ژھُنکھا واو؟" یہِ گوٚو خاندارنہِ نِش، دوٚپنَس، مےٚ باسان، اللہ تعالیٰ چھُ وَنان، مےٚ کُس دی قرض؟ چھُنا صلاح؟ أسی گژھو گۄڈٕ پیش، أسی گژھو گۄڈٕ پیش۔ حضرت ابو دحداح رضی اللہ تعالیٰ عنہ، یہِ آو دوران دربارِ نبوتس منٛز، عرض کوٚرُن، یا رسول اللہ، بہٕ حض وَنَے زُو، اَسہِ حض کوٚر بٲژو دۄیو مشورٕ، یُس اَسہِ راتھ 600 کُلٮ۪ن ہُنٛد کھٔزٕر باغ کوٚر تیار، سُہ دیُتُے اَسہِ پروردگارس قرضِ حسنہ۔ ہُمۍ سٕنٛز تہِ روٗز تٲریٖخ، ییٚمۍ سٕنٛز تہِ روٗز تٲریٖخ۔ وعدٕ کٔرِو انشاءاللہ، اگر نہٕ وُنہِ تہِ کٲنٛسہِ اِرادٕ آسہِ کینٛہہ، کانٛہہ مُلٲزِم چھُ، أمِس کیٛاہ مُشکِل چھُ؟ أمِس کیٛاہ مُشکِل چھُ؟ زٕ قُربٲنی، ترٛےٚ قُربٲنی، اگر رسولِ رحمتن سانہِ ناوٕ ہر ؤریہِ کٔر، اَسہِ بنہِ نا اَکہِ وقتہٕ تہِ کرٕنۍ کینٛہہ؟ اَکہِ وقتہٕ یہِ کیٛاہ، اَکہِ ؤریہِ مٲلۍ سٕنٛدِ ناوٕ، بیٚکہِ ؤریہِ ماجہِ ہٕنٛدِ ناوٕ، وٲجِب قُربٲنی تٔتی روزان، ہُہ روزان قُربٲنی ہٕنٛز قُربٲنی جایہِ۔ لہذا کٔرِو وعدٕ انشاءاللہ، کٔرِو وعدٕ انشاءاللہ۔ نوجوان زٕ زٕ، ژور ژور، پانٛژھ پانٛژھ سَمو، ستھ ستھ سَمو، انشاءاللہ قربٲنی۔ اگر نہٕ وُنہِ تہِ ارادٕ آسہِ، وُنہِ چھُ کم از کم زٕ ژور پانٛژھ دۄہ، انشاءاللہ أسۍ کرو سٲلِم ارادٕ، سٲلِم کرو ارادٕ۔ یہِ أسۍ عیٖد ہٕنٛدٮ۪ن فضوٗلیاتن منٛز پونٛسہٕ خرٕچ کرو، سُے پونٛسہٕ کرو أسۍ قربٲنی جانور اننس منٛز کھڑا، رۄب سٕنٛدِ ضیافتس منٛز کرو أسۍ انشاءاللہ پہل۔ اللہ تعالیٰ دِیِن وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب۔